السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ کشمیٖری کِچنَس منٛز بَناوو أسۍ چِکن کباب۔ کباب بَناوو أسۍ دۄیہِ قٕسمہِ، اَکھ گوٚو سِمپٕل کباب تہٕ بیٛاکھ گوٚو لالی پاپ کباب۔ اَمہِ باپَتھ نِکراو بہٕ یہِ کۄکُر تہٕ اَتھ کۄکرَس کَڑٕ بہٕ مَژھ۔ بہٕ کَرٕ یہِ کامہِ ہن تہٕ تُہۍ بوٗزتو پنٛنٮ۪ن سوالَن ہٕنٛدۍ جواب۔ لداخ پٮ۪ٹھ چھِ اَکھ محترمہ ٲسمٕژ مےٚ شُگرٕ خٲطرٕ نُسخہٕ منٛگان۔ اَمہِ تکلیٖف باپَتھ اوس بیٚیہِ تہِ کینٛہو ویٖورو نُسخہٕ موٚنٛگمُت۔ تۄہہِ چھِ 1 چمچہٕ میتھِ بیول، 1 چمچہٕ کلونجی، 1 چمچہٕ کاسنی کالے ترٛاوُن آبَس منٛز ترس۔ صُبحٕچ لَٹہِ چھُ بویِل کَرُن تہٕ پَتہٕ چھِ چھانہِ کَڑُن۔ سُے ترٛیشن چھُ تۄہہِ چیٚنۍ۔ اگر تُہۍ یژھِو، دۄہَس منٛز دۄیہِ لَٹہِ تہِ ہیٚکِو تُہۍ یہِ چٮ۪تھ، یعنی کہِ صُبحن شامَن۔ اِنشاء اللہ الرحمن کَرِ تۄہہِ اللہ تعالیٰ شفا۔ یہِ چھُ آزموٗدٕ نُسخہٕ۔ یہِ نُسخہٕ چھِ طِبِ نبویَس منٛز صلی اللہ علیہ وسلم۔ یَپٲرۍ کِنۍ کٔڑ مےٚ کۄکرَس مَژھ، یعنی کہِ مَژھِ باپَتھ نیوٗ مےٚ صرف کۄکرٕ سُنٛد سیٖنہٕ، تہٕ وۄنۍ چھَس بہٕ یہِ مَژھ شرٛاکہِ سۭتۍ دَگان، تہٕ اَتھ چھِ مےٚ واریاہ نیُک نیُک کَرُن۔ رِستہٕ مَژھ چھِ یِوان نیامہِ منٛز یا کَنہِ پٮ۪ٹھ دَگنہٕ، کباب مَژھ چھِ یِوان أتھۍ تختَسٕے پٮ۪ٹھ تیار کرنہٕ، تِکیٛازِ کباب مَژھ گژھِ تھوڑا پھٔہرٕے پھٔہرٕے روزٕنۍ۔ راتھ ٲسٕس بہٕ ژیٖرۍ دِوان کومٮ۪نٛٹ باکسَس نظر۔ تُہنٛزٕ کومٮ۪نٛٹہٕ پٔرِتھ گٔیَس بہٕ سٮ۪ٹھاہ مُتٲثِر زِ تۄہہِ کوٗتاہ لول چھُ ذایقہ کشمیٖری کِچنُک، تہٕ بہٕ ٲسٕس سونٛچان، کیٛاہ بہٕ چھَسا یِمَن ویٖورَن ہُنٛد حق ادا ہٮ۪کان کٔرِتھ؟ تۄہہِ سۭتۍ چھِ مےٚ مٔزیٖد تہِ کینٛہہ کَتھٕ شیئر کَرنہِ، مگر گۄڈٕ کَرو یَتھ چِکن قیٖمَس مصالہٕ ایڈ۔ یِم ترٛایہِ مےٚ اَتھ بَجہِ ٲلہٕ دانہٕ۔ اَمہِ پَتہٕ ترٛاووس چِکن مصالہٕ، بٲدیانہٕ، لیٚدٕر۔ اَمہِ پَتہٕ کَروس ایڈ زیٖرا پوڈَر، مَرژٕوانٛگُن تہٕ رُہنُک پیسٹ، تہٕ تَمہِ پَتہٕ ترٛاووس نوٗن۔ یِم مصالہٕ ایڈ کرنہٕ وِزِ چھُ اَسہِ خیال اَتھ کُن تہِ تھاوُن زِ اَسہِ کوٗتاہ چِکن چھُ نیوٗمُت کبابو باپتھ، تَمے حِسابہٕ ترٛاووس مقدار مُطٲبِق مصالہٕ۔ یِمو مصالو علاوٕ چھُ مےٚ اَتھ سۭتۍ اَکھ ٹھوٗل تہٕ بیٚیہِ دانہِ وَل ایڈ کَرٕنۍ، سُہ وٕچھتو تُہۍ برٛونٛہہ کُن۔ بہٕ ٲسٕس کَتھ کَران زِ تُہۍ کوٗتاہ لول چھُ مےٚ کومٮ۪نٛٹَن منٛز باوان۔ اَتھ مُتعلِق چھِ سٲنۍ أکۍ گۄن ماتَن خواجہ اَمَن ووٚنمُت زِ لولَس چھِ لول خریٖدار، نَتہٕ نٔنۍ کِتاب آسہِ ہا۔ اس لیے نیوٗ مےٚ فٲصلہٕ زِ بہٕ آسہٕ پرٛٮ۪تھ ویٖڈیووَس منٛز اَکھ اَکھ نُسخہٕ وَنان۔ مےٚ چھِ وۄمید زِ یِم نُسخہٕ چھِ منٛگان، تِم آسَن پرٛٮ۪تھ اَکھ ویٖڈیو وٕچھان تہٕ سۭتی آسَن کومٮ۪نٛٹ باکسَس منٛز لیکھان زِ اَسہِ میوٗل سوالَس جواب۔ تَمہِ سۭتۍ لَگہِ مےٚ پَتہ زِ یِمو ویٖورو نُسخہٕ اوس موٚنٛگمُت، تِمو بوٗزا کِنہٕ نہ۔ ییٚتٮ۪ن کَرٕ بہٕ لیڈیٖز ویٖورَن یہِ کَتھ گوشہِ گُزار زِ لیڈیٖز پرٛابلِمَن مُتعلِق ییٚمِس تہِ سوال آسہِ پرٛژھُن، سُہ ٲسۍتَن فیس بُک کِس میسنجرَس پٮ۪ٹھ پَنُن سوال کَران، تِمَن آسہٕ بہٕ تٔتھی دِوان نُسخہٕ۔ واریاہو ویٖورو چھُ فیس بُک ویٖڈیو کٮ۪ن کومٮ۪نٛٹ باکسَن منٛز کوٚرمُت سوال، تِم اگر یوٗٹیوٗب ویٖڈیو کِسٕے کومٮ۪نٛٹ باکسَس منٛز سوال کَرٕہَن، تاکہِ تِمَن میلہِ ییٚتھی جواب، تِکیٛازِ فی الحال چھِنہٕ مےٚ فیس بُکَس پٮ۪ٹھ ویٖڈیو اَپلوڈ کَرنہٕ کینٛہہ۔ وۄنۍ چھُ یہِ ماہِ مُبارکُک عظمت وول رٮ۪تھ۔ مےٚ چھِ وۄمید زِ تُہۍ سٲری تھٲیِو مےٚ پنٛنٮ۪ن دُعاوَن منٛز شٲمِل، تہٕ بہٕ تہِ چھَس تُہٕنٛدِ باپَتھ وِزِ وِزِ آسان دُعا منٛگان۔ یَپٲرۍ کِنۍ نی مےٚ مَژھ تہِ تیار کٔرِتھ، تہٕ بہٕ بَناوٕ کباب تہِ، سۭتی ہٮ۪مہٕ بہٕ ویٖورَن ہٕنٛدۍ ناو تہِ۔ تِمَن ویٖورَن ہٕنٛدۍ، یِمو پٔتمِس ویٖڈیوَس، یعنی کہِ بٲکِر خانہِ تہٕ نُن چاے ہٕنٛدِس ویٖڈیوَس کومٮ۪نٛٹ چھِ لیکھمٕتۍ۔ چَنلہِ پٮ۪ٹھ چھِ بے شُمار کومٮ۪نٛٹ آمٕتۍ، سٮ۪ٹھٕے رٕتۍ رٕتۍ کومٮ۪نٛٹ چھِ آمٕتۍ، تہٕ تۄہہِ چھُو مےٚ لول بوٚرمُت۔ وۄنۍ گوٚو، تیٖتٮ۪ن سارنٕے ہُنٛد ناو گژھٮ۪م نہٕ ویٖڈیوَس منٛز ایڈجسٹ۔ چندی گڑھ پٮ۪ٹھ چھِ میون اَکھ سبسکرایبر سینڈی میوٗزِک، ییٚمۍ سُنٛد ناو چھُ سُہیل، تہٕ سُہ چھُ میون سٮ۪ٹھٕے فین۔ تِمو کوٚر مےٚ سٮ۪ٹھٕے مدد، تقریٖباً واتنوو شروٗعاتَس منٛز تِمو نٮ۪صٕف ہِندُستانَس منٛز میٛانٮ۪ن ویٖڈیووَن ہٕنٛز لِنک۔ یِہُنٛد ناو اوس نہٕ مےٚ أزیُک تام زٕہٕنۍ تہِ ہیوٚتمُت۔ اللہ تعالیٰ کٔرِن یِہُنٛد پرٛٮ۪تھ کانٛہہ غم خوشی منٛز تبدیٖل تہٕ بیٚیہِ تھٲینَکھ صحت تہٕ سلامت۔ وۄنۍ ہٮ۪مو باقیَن ویٖورَن ہٕنٛدۍ ناو۔ سعید فہمیدہ، محیط جان، جان جیا، عظمت جان، محبہ جان بارہمولہ پٮ۪ٹھٕ، فرحان شاہ، میٖر دازی، بانڈی پورہ پٮ۪ٹھٕ رُقیہ، اشفاق اکبر، ملک صاحبہ، جاسم احمد، ساکشی، جولی جان، صاحبہ جان، طالب حسن، احسن ریشی حضرت بل پٮ۪ٹھٕ۔ کۄپوارہ پٮ۪ٹھ چھِ محموٗدہ جی تہِ سٮ۪ٹھٕے تعٲریٖف کٔرمٕتۍ میٛانٮ۪ن ریسپیٖزَن ہٕنٛدۍ۔ شُپین پٮ۪ٹھ چھِ افرا جان۔ افہام وانی صٲب چھِ ناراضگی ہُنٛد اظہار کران۔ جناب، بہٕ روزٕ انشاء اللہ الرحمن آیندٕ تہِ تُہُنٛد ناو ہٮ۪وان۔ تُہۍ روٗزِو نٔیِس نٔیِس ویٖڈیوَس منٛز پَنُن کومٮ۪نٛٹ لیکھان۔ میٛٲنۍ چھِ کوٗشِش آسان زِ پرٛٮ۪تھ کٲنٛسہِ ویٖورٕ سُنٛد گٔژھٕس بہٕ ناو ہیٚنۍ، چوٗنٛکہِ ویٖڈیوَس منٛز چھَنہٕ تیٖژ گیپ نیران، اس لیے لگہِ نہٕ ناراض گژھُن تہٕ بہٕ چھَس تۄہہِ سارنٕے ہٕنٛدۍ کومٮ۪نٛٹ پَران۔ وۄنۍ کرو گۄڈٕ ریسپی متعلق کتھ۔ مےٚ ہوو تۄہہِ کباب بناونُک آسان طریٖقہٕ۔ مےٚ بنٲے یِم کباب آیس کریم سٹِکن پٮ۪ٹھ، تہٕ سٹِک تھاوا اتھ منٛزٕے کِنہٕ نٮ۪بر کڑوس، سُہ چھِ تُہنٛز مرضی۔ فرٛایِنٛگ دوران ہٮ۪کو أسۍ اتھ سٹِک نٮ۪بر تہِ کٔڑِتھ سِمپل کبابس۔ البتہ لالی پاپ کبابس چھِ سٹِک تھاوان لٲگتھٕے۔ بچن ییٚلہِ اتھس منٛز دِمو، تِم گژھن سٮ۪ٹھٕے خۄش۔ تہٕ یِم بچہٕ نہٕ غذا آسن کھٮ۪وان، تِمن گژھِ امہِ طریٖقہٕ لالی پاپ کباب دیُن بنٲیِتھ، چاہے مٹنُک دِموکھ، چاہے چِکنُک دِموکھ۔ امہِ طریٖقُک کباب چھِ بچن سخت پسند یِوان تہٕ بیٚیہِ چھُ یہِ مزٕدار تہِ آسان تہٕ بچہٕ چھِ اتھ خوشی سان کھٮ۪وان۔ یہِ کباب ہٮ۪کو أسۍ بچن لنچ باکسس منٛز تہِ دِتھ، کُنہِ تہِ ژیٚٹنہِ سۭتۍ۔ وۄنۍ ہٮ۪مہٕ بہٕ باقی ویٖورن ہٕنٛدۍ ناو تہِ۔ ملک الفت، فیاض احمد، رُقیہ حمید، ساقی ساقی، نیلوفر جان، نجار روحی، گُڈی جان چھِ بٮ۪مار ٲسمٕژ، اللہ تعالیٰ بخشنس شفا، شیخ میمونہ، شُپین پٮ۪ٹھ چھِ طاہر، افا مالی، شہزادہ میٖر، آصفہ امیٖن، مٲگرے عامر، خان پٹھان، اشفاق بٹ، جاسم احمد، مینو جان، آسیہ جان، نذیٖر وانی، عثما شفیع، مٲگرے عابد، میٖر مِکسوٗ، فاروق احمد۔ یپٲرۍ کِنٮ۪تھ آیہِ کباب تہِ تیار، چوٗنٛکہِ بہٕ بناوٕ ہا کباب کانتی۔ سبزی واتنس منٛز لوٚگ ہنا لیٹ پہمتھ، اس لیے کٔرۍ مےٚ یِم کباب ڈیٖپ فرٛاے تہٕ یِتھ کٔنۍ تہِ چھُ یِمن کبابن سٮ۪ٹھٕے لطف یِوان۔ وۄنۍ گوٚو، یِمن فرٛایڈ کبابن سۭتۍ گژھِ گنٛڈٕ ژیٚٹِنۍ ضروٗری آسٕنۍ۔ سحرن چھُ یِمن کبابن بڑٕ مزٕ یِوان تہٕ امہِ باپتھ چھَس بہٕ وۄنۍ گنٛڈٕ تہِ نِکراوان۔ سۭتی ہٮ۪مہٕ بہٕ بیٚیہِ تہِ کینٛہَن ویٖورن ہٕنٛدۍ ناو۔ ایم ایس اہنگر، مسرت جان، ماہرہ، نصرت جان، ساجد لون، بٹ روحی، ماہی جان، وانی شاہینہ، شہزادہ میٖر، طالب حسن، ملک صاحبہ۔ تۄہہِ علاوٕ چھِ کینٛہہ ویٖورو یوٗزر ID پٮ۪ٹھ تہِ کومٮ۪نٛٹ لیکھمٕتۍ تہٕ باقین ویٖڈیوَن تہِ چھِ واریاہو ویٖورو کومٮ۪نٛٹ لیکھمٕتۍ۔ تۄہہِ سارنٕے ہُنٛد چھَس بہٕ تہہِ دِلہٕ شُکریہ کران۔ اللہ تعالیٰ تھٲیِن تۄہہِ خۄش تہٕ خۄشحال۔ ماہِ رمضان کِس رحمتس، برکتس تہٕ مغفرتس تھٲینو اُمیدوار۔ یِم تہِ تُہۍ رٕتۍ دُعا کٔرِو، تِم تھٲینو اللہ تعالیٰ قبوٗل۔ تمام ویٖورن سان، کُلہِ اُمتانس تہٕ کُلہِ کایناتس سان۔ یپٲرۍ کِنٮ۪تھ چھَس بہٕ گنٛڈٕ ژیٚٹِنۍ تہِ بناوان۔ اَتھ ترٛوو مےٚ صرف نوٗن تہٕ مرژٕوانٛگُن، بیٚیہِ ترٛوو مےٚ اَتھ زامُت دۄد۔ وۄنۍ گوٚو، دانہِ وَلہِ ہٕنٛز کٔمی چھِ مےٚ سٮ۪ٹھاہ محسوٗس گژھان۔ دانہِ وَل تہِ ٲسٕم نہٕ وٕنکٮ۪ن موٗجوٗد کینٛہہ، نَتہٕ کَرٕہَس بہٕ ضروٗر ایڈ۔ یہِ اوس دُہٕلۍ کٲیہِ ہُنٛد ٲخری کوچ تہٕ مےٚ کوٚر یِمَن کبابَن ٹیسٹ تہِ۔ کباب ٲسۍ سٮ۪ٹھاہ مَزٕدار گٔمٕتۍ۔ وۄنۍ گوٚو، یہِ گژھِ ماہِ رمضان کہِ گۄڈٕنِکۍ دۄہ یہِ ویٖڈیو اپلوڈ تہٕ بہٕ چھَس معذرت خواہ اگر کٲنٛسہِ ٲسَس یی آب۔ مےٚ دیٖزیو معٲفی۔ انشاء اللہ الرحمن پگہٕکۍ پٮ۪ٹھ یِم تہِ ویٖڈیو بَنَن، تِمَن منٛز آسہِ نہٕ یہِ ٹیسٹ کَرنُک شاٹ کینٛہہ۔ تۄہہِ منٛزٕ یَس تہِ کبابہٕ پسنٛد آسَن، بنٲیزیو یہِ ریسپی تہٕ اِفتِیارَن تُلزیو اَمیُک لطف۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو تہِ ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پنٛنٮ۪ن سٲتھیَن سۭتۍ کٔرۍزیون شیئر۔ وۄنۍ یِمَن نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چینل آسہِ سبسکرایب کٔرمٕژ، تِم کٔرۍتَن چینل سبسکرایب۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔